ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ أزیُک لیسن چھُ مخدوٗم صٲب رحمتہ اللہ علیہ۔ بچو، تُہۍ تھٲیِو کِتابہِ کُن خیال، بہٕ پَرٕ، تُہۍ وٕچھِو تہِ تہٕ بوٗزِو تہِ۔ حضرت شیخ حمزہ مخدوٗم چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھُ محبوب عالم تہٕ سلطان العارفین تہِ ونان۔ زیادٕ پہن چھُ مخدوٗم صٲب ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زنگیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ بابہٕ صٲبس اوسُکھ ناو عثمان رینا تہٕ ماجہِ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزٕ ناو کوٚرمُت۔ یِہٕنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپاہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ مخدوٗم صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزیٖرۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنس درٛۄکنس ٲسۍ نہٕ زیادٕ لٲدۍ۔ دپان، تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ کم زیادٕ عربی تعلیٖم آے گرسٕے منٛز پرٛاونہٕ۔ بچو، بس یُتُے ہن، چوٗنٛکہِ یہِ چھِ کٲشِر زبان، یَتھ منٛز چھُنہٕ خاص تۄہہِ معنی وننٕچ ضروٗرت کینٛہہ۔ البتہ یَتھ منٛز چھِ وۄنۍ کینٛہہ سوال، تِہُنٛد ونہٕ بہٕ تۄہہِ جواب۔ گۄڈٕنیُک سوال چھُ، مخدوٗم صٲب کر، کتہِ تہٕ کر زاے؟ مخدوٗم صٲب کتہِ تہٕ کر ٲسۍ زامٕتۍ؟ اَمیُک جواب گوٚو، مخدوٗم صٲب چھُ 900 ہجری منٛز زنگیٖر علاقہٕ کِس تُجر گامس منٛز زامٕتۍ۔ دوٚیِم سوال چھُ، مخدوٗم صٲبنِس بابس صٲبس تہٕ ماجہِ کیٛاہ ناو اوس؟ جواب، مخدوٗم صٲبنِس بابہٕ صٲبس اوس ناو عثمان رینا تہٕ ماجہِ مریم۔ بیٛاکھ سوال چھُ، مخدوٗم صٲبنِس لۄکچارس مُتعلق لیکھِو پانٛژھ جملہٕ۔ بہٕ وَنہٕ پانٛژھ جملہٕ جواب۔ نمبر 1، مخدوٗم صٲب ٲسۍ خۄش کلام تہٕ پٔزیٖرۍ۔ نمبر 2، آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان۔ نمبر 3، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ نمبر 4، گِنٛدنس درٛۄکنس ٲسۍ نہٕ زیادٕ لٲدۍ۔ نمبر 5، تیٖر اندٲزی تہٕ گُرۍ سوٲری ہُنٛد اوسُکھ شوق۔ بیٛاکھ سوال چھُ، مخدوٗم صٲب کَمو ناوو سۭتۍ چھِ یِوان یاد کرنہٕ؟ جواب گوٚو، مخدوٗم صٲب چھُ محبوب العالم، سلطان العارفین تہٕ مخدوٗم صٲب ناوو سۭتۍ یاد یِوان کرنہٕ۔ بچو، آز گوٚو یُتُے، انشاءاللہ کرو پگاہ بیٚیہِ مُلاقات۔ خۄدا تھٲینو وارٕ۔